پھۄلہِ ہٮ۪م لو گۄلابو لو، کر پھۄلہِ ہٮ۪م لو گۄلابو لو، کر پھۄلہِ ہٮ۪م لو گۄلابو لو۔ سامعیٖن محترم، موسمِ بہار کٮ۪ن یِمن دۄہن منٛز چھِ سانٮ۪ن باغن منٛز ہتہٕ بزٕ پوشہٕ زٲژ نمودار گژھان۔ کینٛہہ پوش چھِ برجست پھٔلِتھ تہٕ کینٛہہ چھِ پھۄلٕنۍ ہٮ۪وان۔ رنگا رنگ پوشن ہُنٛد بادشاہ چھُ گۄلاب پوش ماننہٕ یِوان تہٕ یِمے چھِ دۄہ ییٚلہِ گۄلابن ہٕنٛدۍ واریاہ قٕسم پھٔلِتھ چھِ یِوان، یِم سٲنِس ماحولس تہٕ مِزاجس اکھ الگٕے تراوت بخشان چھِ۔ ؤلِو کتھ کرو ویستار سان امہِ گۄلاب پوشٕچ۔ انگریزی زبان و ادبُک تھم تہٕ دُنیاہُک نامور شٲعر تہٕ ڈرامہ نویس ولیم شیکسپیئرن چھُ ووٚنمُت زِ گۄلابس دیٖتو کانٛہہ تہِ ناو، گۄلاب روزِ گۄلابٕے۔ گۄلابُک شُمار چھُ دُنیاہکٮ۪ن خوٗبصوٗرت تریٖن تہٕ قدیٖم تریٖن پوشن منٛز سپدان۔ گۄلابس چھِ اردو، پنجٲبۍ تہٕ کٲشِرۍ پٲٹھۍ گۄلاب ونان، فارسی پٲٹھۍ گُلِ سُرخ، عربی پٲٹھۍ ورد، سِندھی پٲٹھۍ جرپھل تہٕ انگریزی پٲٹھۍ روز ونان۔ لفظ گۄلاب چھُ فارسی زبٲنۍ ہٕنٛدٮ۪ن دۄن لفظن ہُنٛد میُل، گُل تہٕ آب، ییٚمیُک معنی چھُ چمکدار روشن پوش۔ انگریزی زبٲنۍ ہُنٛد لفظ روز چھُ لاطینی زبٲنۍ ہٕنٛدِ روزا لفظ منٛز درٛامُت، یُس یوٗنٲنۍ زبٲنۍ ہٕنٛدِس أکِس لفظس سۭتۍ مشابہت تھاوان چھُ، تہٕ یہِ لفظ چھُ رہودون۔ لفظ رہودونٕچ بُنیاد یا مادٕ چھُ فارسی تہٕ عربی زبٲنۍ ہُنٛد لفظ ورد۔ علمِ نباتات مُطٲبِق چھِ گۄلاب کُلہِ کِس خاندانس روزیسی ونان۔ امہِ پوشُک کُل چھُ بُترٲژ پٮ۪ٹھ پٔتمیو 2.5 کرورو ؤرِیو پٮ۪ٹھ موٗجوٗد تہٕ امِکۍ زیادٕ تر قٕسم چھِ کرۂ ارضہٕ کِس شُمٲلی نصفس منٛز لبنہٕ یِوان۔ مٲہریٖنن ہُنٛد ونُن چھُ زِ دُنیاہس منٛز چھِ گۄلاب پوشٕکۍ تقریباً 10,000 قٕسم لبنہٕ یِوان تہٕ گۄلابٕکۍ تِم بُنیٲدی قٕسم یِم گۄلاب پوشہٕ کٮ۪ن آبا و اجدادن منٛز شُمار چھِ سپدان، چھِ 160۔ یِموٕے 160 قٕسمو منٛز چھِ 12 قٕسم ہندوستانس تہٕ پٲکستانس منٛز تہِ لبنہٕ یِوان۔ ساروٕے کھۄتہٕ زیادٕ مُشک ژھٹوُن گۄلاب چھُ مُلکہِ شام کِس علاقہٕ دمشقس منٛز لبنہٕ یِوان، یتھ گۄلابِ دمشق ونان چھِ۔ دپان گۄلابُک حقیٖقی تہٕ آبٲیی وطن چھُ ایران تہٕ چیٖن۔ یِموٕے دۄیو مُلکو پٮ۪ٹھ چھُ گۄلاب پوشُک کُل پوٗرٕ دُنیاہس منٛز پھٔہلیومُت۔ گۄلاب چھُ حسن و لطافت، محبت و الفت، بہادری، شجاعت، راز و نیاز، سادگی تہٕ معصومیت تہٕ اتحاد و یکجہتی ہِشن خوٗبین ہٕنٛز علامت تصور کرنہٕ یِوان۔ معنی اعتبار چھِ مصرٕکۍ لُکھ گۄلاب پوشس خاموشی ہُنٛد مظہر تہِ خیال کران۔ ایرٲنۍ لُکن چھِ یہِ حسنٕچ علامت تہٕ یِہے علامت چھِ گۄلابس سانہِ کٔشیٖرِ منٛز تہِ۔ انگریزن نِش چھُ گۄلاب محبتہٕ کہِ اظہارُک اکھ ذٔریعہٕ۔ دپان کینٛژن یورپی مُلکن منٛز یتھ کمرس منٛز گۄلاب پوش اویزان چھُ آسان یا ییٚمہِ کمرٕ کِس چھتس پٮ۪ٹھ گۄلاب پھٔلِتھ آسہِ، تتھ کمرس منٛز یۄس تہِ گفتگو سپدان چھِ، سۄ چھِ صیغہ رازس منٛز تھاونہٕ یِوان۔ دپان دُنیاہس منٛز چھُ ساروٕے پرون گۄلاب کُل جرمنی ہٕنٛدِس أکِس گرجا گرس منٛز نصب، ییٚمِچ وٲنٛس تقریباً 500 ؤری چھِ۔ دپان جزیرے روڈس ناو چھُ انگریزی لفظ روزٕچ ابتدٲیی شکل تہٕ امہِ جزیرٕ کٮ۪ن قبل مسیح پونٛسن پٮ۪ٹھ چھُ گۄلاب پوش کھٔنِتھ اوسمُت۔ لداخ گژھوُن چھِ سٲنِس ریاستس منٛز اکھ جاے سیاچن گلیشیر ناوٕ مشہوٗر تہٕ دپان سیاچنُک مطلب گوٚو سیاہ گۄلاب۔ امہِ علاقہٕ کٮ۪ن کینٛژن حصن منٛز یُتھُے جوٗن جُلایس منٛز شیٖن گلُن چھُ ہٮ۪وان، اتہِ چھِ اکھ کھۄدرو گۄلاب پوشہٕ زٲژ نیران، ییٚمیُک رنگ سیاہ مٲہِل تہٕ تیز وۄزُل آسان چھُ تہٕ امے وجہ کِنۍ چھُ اتھ علاقس سیاچن ناو پیومُت۔ پوٗنٛژمہِ صدی قبل مسیح ہٕنٛدۍ عظیٖم فلسفی تہٕ مٲہرِ اخلاقیات کنفیوشس سٕنٛدیو تحریٖرو سۭتۍ چھُ یہِ پَے لگان زِ تٔمۍ سٕنٛدِس زمانس منٛز چھِ چیٖنہٕ کِس کُتُب خانس منٛز گۄلابس پٮ۪ٹھ 600 کِتابہٕ موجوٗد آسمژٕ۔ گۄلابو لالہٕ زارو چٲنۍ درٕے چھِم۔ دُنیاہُک مشہوٗر ڈرامہ نویس شیکسپیئر چھُ پننِس أکِس ڈرامہ رومیو اینڈ جولیٹس منٛز لیکھان زِ ناوٕچ کیٛاہ اہمیت چھِ۔ گۄلابس ییٚمہِ ناوٕ سۭتۍ تہِ ناد دِمو، امِچ مُشک گژھِ نہٕ کم۔ شٲعر ونان زِ حُسنُک اظہار اگر أکِس لفظس منٛز کرُن آسہِ، گۄلاب ونُن چھُ کٲفی۔ گۄلاب پوشُک استعمال چھُ طِب تہٕ فیشن دۄشوٕنی منٛز گژھان۔ عرقِ گۄلاب چھُ أچھن ہٕنٛدِس وۄزچارس، ٲس پھٔلِتھ یِنس تہٕ بدبوے دوٗر کرنس منٛز سٮ۪ٹھاہ فٲیدٕ مند۔ گۄلاب عطر چھِ پوٗرٕ دُنیاہس منٛز استعمال سپدان تہٕ امہِ علاوٕ دپان زِ مۄغل شہزادی آسہٕ عرقِ گۄلاب سۭتۍ سرٛان تہِ کران۔ گۄلاب پوشس منٛز یُس نیُک بیول آسان چھُ، سُہ چھُ بطورِ دوا تہِ استعمال سپدان، یُس سکوٗنِ قلب تہٕ زخم ؤلۍ ولراونس منٛز سٮ۪ٹھاہ مُفیٖد چھُ ماننہٕ یِوان۔ کلہٕ دٲدِس منٛز اگر وۄزلہِ گۄلابٕکۍ ؤتھٕر دگنہٕ یِن تہٕ تِم ڈٮ۪کس لاگنہٕ یِن، مٲہرِ طِب ونان زِ کلہٕ دود چھُ یکدم ژلان۔ گۄلاب پوشہٕ ؤتھرو سۭتۍ چھُ گُلقند تہِ تیار سپدان، یُس پرٛٮ۪تھ وٲنٛسہِ ہٕنٛدٮ۪ن لُکن خٲطرٕ سٮ۪ٹھاہ مُفیٖد چھُ تہٕ خاص پٲٹھۍ تِمن لُکن خٲطرٕ یِمن قبضٕچ شکایت روزان آسہِ۔ عرقِ گۄلاب چھُ ژمہِ دلکش تہٕ صحت مند بناونُک اکھ سرٛوٚگ تہٕ آسان دوا۔ اتھ منٛز چھِ انفیکشن نِش بچنٕچ خصوٗصیت تہِ موٗجوٗد تہٕ یہِ چھُ جراثیم کُش تہِ، تہٕ اتھ منٛز چھِ اینٹی آکسیڈنٹ خصوٗصیات تہِ موٗجوٗد۔ گۄلاب پوش چھُ کینیڈا، امریکہ تہٕ برطانیہُک قومی پوش۔ امریکی کانگریسن تہٕ اتِکۍ سٲبقہٕ صدر رونالڈ ریگنن دیُت سنہٕ 1986 منٛز گۄلاب پننہِ مُلکُک قومی پوش قرار۔ اگر امہِ پوشہٕ کہِ پٲداوارٕچ کتھ کرو، تیٚلہِ چھِ ہالینڈس منٛز ساروٕے کھۄتہٕ زیادٕ گۄلاب وۄپدان، ییٚلہِ زن برآمدس منٛز جرمنی سرِ فہرست چھُ۔ وُچھنہٕ چھُ آمُت زِ دُنیاہکیو لگ بگ ساروِیو بڑیو شٲعرو چھِ پننہِ شٲعری منٛز گۄلاب پوشٕچ ذِکر یسلہٕ پٲٹھۍ کٔرمٕژ۔ چاہے سُہ برِ صغیرُک بوٚڑ بارٕ شٲعر علامہ اقبال رحمتہ اللہ علیہ چھُ، چاہے سُہ انگریزی زبٲنۍ ہُنٛد جان کیٹس چھُ، فارسی زبٲنۍ ہُنٛد حافظ شیرازی چھُ یا بیٚیہِ کانٛہہ لۄکُٹ بوٚڑ شٲعر چھُ۔ یِمو ساروٕے شٲعرو چھُ گۄلاب پوش کُنہِ ساتہٕ تشبیہہ رٔنٛگۍ استعمال کوٚرمُت تہٕ کُنہِ ساتہٕ استعارٕ رٔنٛگۍ ورتومُت۔ وُچھنہٕ چھُ آمُت زِ کُنہِ تہِ زبٲنۍ یا کُنہِ تہِ خطٕچ شٲعری چھِ گۄلاب کیو تشبیہاتو تہٕ استعاراتو سۭتۍ بٔرِتھ۔ کُلہُم شٲعری منٛز ییٖژاہ ذِکر گۄلاب پوشٕچ میلان چھِ، تیٖژاہ چھَنہٕ بیٚیہِ کُنہِ تہِ پوشٕچ میلان۔ مطلب، شٲعرو چھُ گۄلاب پوش ساروی زیادٕ موضوعِ سخن بنوومُت۔ برِ صغیرُک قداور شٲعر علامہ اقبال چھُ گۄلابس ییٚمہِ عنوانہٕ بطورِ استعارٕ استعمال کران۔ تِم چھِ لیکھان، جتنے بھی لفظ ہیں وہ مہکتے گلاب ہیں، لہجے کے فرق سے انہیں تلوار مت بنا۔ یِتھے پٲٹھۍ چھُ بلبلِ فارس ونن وٲلِس شٲعر حافظ شیرازی أکِس غزلہِ منٛز گۄلابٕچ ذِکر یِتھ پٲٹھۍ کران، از خیالِ لطف میں نشاط چالاک طبع، در ضمیرِ برگِ گل خوش می‌کنند پنہاں گلاب۔ شٲعرِ کشمیر مہجور چھُ گۄلابُک تذکرٕ پننہِ شٲعری منٛز یِتھ پٲٹھۍ کران، موت تَے بیٚیہِ زندگی گُلشن چھُ ہاوان سۭتۍ سۭتۍ، کر ژٕ باغس کُن نظر، گۄلاب چھُے گُلنار چھُے۔ تہٕ موجودٕ زمانُک پایہِ بوٚڑ شٲعر رحمان راہی صٲب چھِ گۄلابس ییٚمہِ آیہِ وۄکھنے کران۔ سُہ گۄلاب روے ڈیوٗٹھُم بیٚیہِ از گۄلاب چھاوان، مےٚ چھِ وۄنۍ مثالنٕے منٛز رنٛبہٕ وٕنۍ خیال راوان۔ لَوٕ چھا پٮ۪وان گُلالس کِنہٕ لہر وژھٕ ہواوس، نتہٕ ژاو باغ کُس تام مدٕ مٲتۍ پوٗرۍ تراوان۔ سُہ گۄلاب روے ڈیوٗٹھُم بیٚیہِ از گۄلاب چھاوان۔